السلام علیکم، خٲر مقدم چھُ تۄہہِ یَتھ ویٖڈیوَس منٛز۔ أزکِس ویٖڈیوَس منٛز وَنو تۄہہِ بہٕ شبیٖر خان بَٹن یۄس قرآن پاکَس بے حرمتی کٔر، تَمیُک مین ریٖزن کیٛاہ چھُ۔ خبر پَتہٕ تۄہہِ کیٛاہ چھُ باسان، مگر میون انداز چھُ، مےٚ چھُ یی باسان۔ یِتھ کٔنۍ زَن تۄہہِ پَیی چھو، شبیٖر خان بٔلِس ووت واریاہ ٹایم کشمیٖری بیک بینچرس سۭتۍ کٲم کران یا باقٕے یوٗٹیوٗبرن سۭتۍ تہِ کٲم کران۔ مگر یِم یوٗٹیوٗب ویٖڈیو بنٲے یِمو، یِم گٔے واریاہ ہِٹ، یِمن منٛز یِمن میلے واریاہ سبسکرپشن میلے یِمن، کنٹینٹ بنوو یِمو واریاہ اصل۔ یوٗتاہ میون انداز چھُ، نہ باقٕے یوٗٹیوٗبر چھِ کٔشیٖرِ منٛز، یِمو یوٗٹیوٗبرن منٛز گوٚو نہٕ أکِس یوٗٹیوٗبرس یہِ برداشت کینٛہہ زِ کشمیٖری بیک بینچرس کیٛازِ گژھن ییٖتیٛاہ بوٗسٹ، یا باقٕے یوٗٹیوٗبر یِم شبیٖر خان بٔلِنۍ ویٖڈیو ٲسۍ ترٛاوان، تِم کیٛازِ گژھن ییٖتیٛاہ بوٗسٹ، میٲنۍ چینل کیٛازِ چھِنہٕ ییٖتیٛاہ بوٗسٹ گژھان۔ شبیٖر خان بٔلۍ اوس کٔشیٖرِ منٛز ٹرینڈنگ منٛز وٕنکیٚس چلان، سارے لٲگۍ أمِس پٮ۪ٹھ ویٖڈیو بناوٕنۍ۔ مگر سٲری ٲسۍ کران اصل، چاہے کانٛہہ اوس بناوان، کانٛہہ اوس نہٕ بناوان أمِس یہِ ویٖڈیو، ٹھیٖک اوس پکان سورُے۔ مگر اچانک چھِ سٲری چھِنہٕ آسان ہِوی کینٛہہ۔ یہِ چھِ پَیی زِ دُنیاہَس منٛز چھِ کینٛہہ لُکھ خراب تہِ، کینٛہہ لُکھ چھِ اَصٕل تہِ۔ یِتھَے کٔنۍ ما آسہِ کانٛہہ یوٗٹیوٗبر، کانٛہہ چینلہِ وولا، ییٚمِس نہٕ باقیَن چینلہِ والٮ۪ن ہُنٛد گوٚو برداش کینٛہہ زِ شبیٖر خان بٔلۍ کیٛازِ بَنایہِ یِمَن سۭتۍ ویٖڈیو، یِہِنٛدۍ چینلہٕ کیٛازِ گژھن بوٗسٹ، یِمَن کیٛازِ میلَن زیادٕ سبسکرپشن، یِمَن کیٛازِ یِن زیادٕ وِوٕ۔ یِتھَے کٔنۍ کوٚر تٔمۍ ویٖڈیوَس منٛز تٔمِس شبیٖر خان بٔلِس سۭتۍ کینٛہہ غلط بِہیویَر کوٚرُن تٔمِس سۭتۍ، ییٚمہِ سۭتۍ شبیٖر خان بٔلِس شرارت کھوٚت۔ یا تُہۍ وٕچھِو سُہ ویٖڈیو تہِ، شبیٖر خان بٔلِس چھِ آلریڈی برونٛٹھٕے اوسمُت شرارت خطرناک۔ پَتہٕ چھِ پرٛژھان أمِس لٔڑکہٕ تہِ تَمے آیہِ کوسچن، ییٚمہِ سۭتۍ پَگاہ کٔشیٖرِ منٛز کنٹرٛوورسی گژھِ۔ یہِ چھِ پرٛژھان أمِس اِسلامَس مُتعلِق کوسچن، أمِس ہیٚکہِ ہا نہٕ یہِ بدل کانٛہہ کوسچن پرٛژھِتھ۔ أمِس چھِ أمِس زورٕ یِہوٚے کوسچن پرٛژھمُت زِ ییٚمہِ سۭتۍ پَگاہ کٔشیٖرِ منٛز پرٛابلِم ہیٚکہِ گٔژھِتھ، ییٚمہِ سۭتۍ شبیٖر خان بٔلۍ سُنٛد فیم گژھِ، یہِ مۄکلہِ، ییٚمہِ سۭتۍ کٲنٛسہِ اِنسان سٕنٛز سینٹِمٮ۪نٛٹٕس ہٲٹ گژھن۔ بیٚیہِ چھِ أمِس آلریڈی شبیٖر خان بٔلِس شرارت ٲس، ہُپٲرۍ کِنۍ چھِ یہِ آلریڈی مٮ۪نٹلی رِٹاڈِڈ تہِ، یہِ چھِ سارنٕے پَیی۔ أمۍ سۭتۍ کیٛاہ کَرو أسۍ ایٚکسپیکٹ کہِ یہِ وَنہِ کینٛہہ اَصٕل جواب، یہِ وَنہِ کینٛہہ سُہ جواب یُس اِنسانَس خۄش کَرِ، یہِ دِیہِ کینٛہہ سُہ رِیَکشَن یُس اِنسانَس واریاہ خۄش گژھِ۔ یہِ چھِ کامَن سٮ۪نٕس۔ مگر یوٗتاہ میون انداز چھُ، یہِ چھِ یوٗٹیوٗبرَن ہِنٛز چال۔ کٲنٛسہِ یوٗٹیوٗبر آسہِ عقل آمٕژ کھٮ۪نہٕ، تٔمِس پَزِ ہا نہٕ یہِ کَرُن، وۄنۍ کوٚر تٔمۍ۔ مگر پَتہٕ اگر تٔمۍ ویٖڈیو بَنایہِ، تٔمِس اوس نہٕ سُہ اَپلوڈ کَرُن کینٛہہ، اگر سُہ تیوٗتاہ اِسلامَس سۭتۍ محبت آسہِ ہا کَران۔ چلو، تٔمۍ تہِ کوٚر پَتہٕ سُہ اَپلوڈ، وۄنۍ تہِ وٕچھ سُہ ساروی۔ پَزِ ہا نہٕ تٔمِس کَرُن کینٛہہ، کیٛازِ پَیی اوس مُسلمان چھِ، مُسلمان گژھِ نہٕ یہِ برداش کینٛہہ۔ ہیوٚنٛد کَرِ نہٕ یہِ، تٔمۍ کوٚر یا شبیٖر خان بٔلۍ تَمہِ ساتہٕ ووٚن یا تٔمِس پَزِ ہا نہٕ پَتہٕ سُہ ویٖڈیو پٔزی اَپلوڈ کَرُن کینٛہہ۔ یوٗتاہ میون انداز چھُ، لاسٹَس پٮ۪ٹھ چھِ اَکُے ریٖزن اَتھ، کٔمِس تام یوٗٹیوٗبرَس چھُنہٕ گوٚمُت یہِ برداش کینٛہہ، شبیٖر خان بٔلۍ سُہ کیٛازِ کَرِ باقیَس سۭتۍ کٲم یا چینلہِ پٮ۪ٹھ کیٛازِ کَرِ نہٕ کٲم۔ میون انداز چھُ یی، باقیَن ہُنٛد انداز کیٛاہ چھُ، سُہ چھُ تِمَن پانَس تام۔ وۄنۍ ہاوو تۄہہِ بہٕ، یُس زَن بۄکُس چھُ کٔشیٖرِ منٛز یوٗٹیوٗبر چھُ، تٔمۍ سُنٛد رِیَکشَن کیٛاہ چھُ اَتھ ویٖڈیوَس پٮ۪ٹھ تہٕ تٔمۍ کیٛاہ ووٚن پنٛنِس ویٖڈیوَس منٛز۔ یہِ سِچویشن کِتھ کٔنۍ گٔے کریٹ، یہِ تارو تۄہہِ بہٕ آز سورُے سمجھ۔ اَتھ کیٛاہ چھُ بیک گراوُنٛڈ، کیٛاہ چھُ، مطلب، یہِ کیٛازِ ووت اَتھ سٹیجَس پٮ۪ٹھ، أمۍ کیٛازِ کٔرۍ یِم چیٖز، یہِ وَنو تۄہہِ بہٕ آز سورُے۔ یُس تُہۍ یہِ ویٖڈیو برونٛہہ کَنہِ چھِو نا وٕچھان، اَتھ منٛز چھُ یہِ نفر ترٛاوان سوال شبیٖر خان بٔلِس، ژٕ کیٛاہ چھُکھ قرآنَس کران؟ کیٛاہ چھُ قرآنَس کران؟ کیٛاہ چھُ قرآنَس کران؟ یُس یہِ نفر أمِس شبیٖر خان بٔلِس سوال چھُ نا ترٛاوان، ژٕ کیٛاہ چھُکھ قرآنَس کران؟ اَمہِ پَتہٕ چھُ شبیٖر خان بٔلۍ قرآنَس مُتعلِق واریاہ غلط الفاظ کران یوٗز، یِم نہٕ اِنسانَس برداش گژھن کِہیٖنۍ۔ وۄنۍ چھُ اَسہِ اَتٮ۪ن سونٛچُن، أمۍ کیٛازِ ترٛوو أمِس یِہوٚے سوال، ژٕ کیٛاہ چھُکھ قرآنَس کران؟ یہِ ہیٚکہِ ہا بدل سوال تہِ ترٛٲوِتھ، شبیٖر صٲب، تُہۍ کیٛاہ چھِو کران؟ تُہۍ کیٛاہ کٲم چھِو کران؟ یہِ ہیٚکہِ ہا یِم سوال تہِ ترٛٲوِتھ۔ أمۍ کیٛازِ ترٛوو أمِس یِہوٚے سوال، ژٕ کیٛاہ چھُکھ قرآنَس کران؟ گوٚو اَمیُک مطلب، اَمہِ برونٛہہ چھےٚ سِچویشن اَکھ گٔمٕژ کریٹ۔ تَتھ منٛز چھِ شبیٖر خان بٔلۍ واریاہ غلط چیٖز ؤنۍمٕتۍ قرآنَس منٛز، سُہ چھُنہٕ اوسمُت رِکارڈ گژھان کِہیٖنۍ۔ اَمہِ پَتہٕ چھِ یِمو نفرو زورٕ کوٚرمُت رِکارڈِنٛگ سٹارٹ، پَتہٕ چھِ یِمو أمِس بیٚیہِ ترٛٲومٕژ زورٕ یِہوٚے سوال، تِکیٛازِ یہِ گوٚژھ قرآنَس لٮ۪کہٕ کَڑُن، أسۍ کَرو یہِ ویٖڈیو وایرل۔ گوٚو اَتٮ۪ن توٚر اَسہِ فِکرِ، سِچویشن ٲس نہٕ یہِ کینٛہہ یُس أسۍ ویٖڈیوَس منٛز وٕچھان چھِ۔ سِچویشن ٲس اَمہِ برونٛہہ گٔمٕژ کریٹ، تَتھ منٛز اوس شبیٖر خان بٔلۍ واریاہ ووٚنمُت۔ پَتہٕ چھِ یِمو رِکارڈِنٛگ کٔرمٕژ نَیہِ سٹارٹ۔ توٚروٕ فِکرِ؟ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ وۄنۍ سمجھ آمُت زِ یُس یہِ ویٖڈیو وایرل گوٚو، اَمیُک مین ریٖزن کیٛاہ چھُ، کِتھ پٲٹھۍ آو یہِ وایرل کرنہٕ تہٕ کِتھ پٲٹھۍ بنیو یہِ ویٖڈیو۔ چلو، أزکِس ویٖڈیوَس منٛز اوس یُتُے، باقٕے شُکریہ۔